اسلام علیکم ورحمت اللہ وبرکاتہ مےٚ چھُ امید کہِ میٲنۍ سٲری یار دوس آسان ٹھیٖک دوستو یتھ ویڈیوس منٛز چھِ اسہِ أکِس زبردست حٲران کُن واقعس متعلق کتھ کرن وٲلۍ یُس زن سپدار ڈسٹرک کۄپوٲرِس منٛز چھِ اکھ جاے باترگام ایریا دوستو اکھ زٔنۍ یٔمِس زن خانٛدر اوسُکھ کوٚرمُت دوستو أمِس ٲسۍ زٕ کورِ تہٕ بیٚیہِ اوسُس اکھ لڑکہٕ دوستو ییٚلہِ أمۍ نایِنتھُک ایٚگزام چھُ اوسمُت دیُتمُت پتہٕ ییٚلہِ أمِس اصل پٲٹھۍ خانٛدر وغیرہ چھُ کوٚرمُت یہِ چھِنہٕ ہیٚچھمٕژ پننہِ تعلیٖم برونٛہہ کُن کٔرِتھ کِہیٖنۍ مگر یِہُس چھُ اوسمُت أمۍ دیُتمُت ٹینتھُک ایٚگزام تہٕ أمۍ چھِ أنۍ مٕتۍ 467 مارکس یعنی 94.4% اکھ انسان یُتھُے یہِ بوزان چھُ انسانس چھُ لگان شوق کیازِ کہِ دوستو أمِس چھِ ٲسۍ مٕتۍ 3 شُرۍ یعنی دوستو یہِ چھُ واریاہ نامُمکِن کہِ اکھ زٔنۍ کیاہ ہیٚکہِ پنٕنۍ شُرۍ پکنٲیِتھ بیٚیہِ پنُن گرٕ بار سُہ چھُ ہیٚکان اکھ زٔنۍ کٔرِتھ مگر تتھ سۭتۍ پنٕنۍ تعلیٖم جٲری تھٲیِتھ پتہٕ 467 مارکس انٕنۍ یہِ چھُ واریاہ نامُمکِن مگر دوستو أمۍ دِژ یہِ ہٲیِتھ کہِ محنت چھِنہٕ زٲنۍ گژھان ضایہِ کینٛہہ ییٚلہِ کانٛہہ انسان کرِ محنت سُہ چھُ لاسٹس تمیُک رنٛگ دِوان أمِس بیٚنہِ چھُ اوسمُت ناو صبریٖنا یہِ چینل تھٲیزیو سبسکرایب کٔرِتھ کیازِ کہِ مےٚ چھُ اکھ انٹرویو ویڈیو أمِس سۭتۍ اینوول جلدی بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ دوستو اگر کانٛہہ چیٖز ٲسِو تُہۍ یژھان حٲصِل کرُن یہِ چھُنہٕ پڑٲیی کینٛہہ کانٛہہ تہِ چیٖز ٲسِو تُہۍ یژھان حٲصِل کرُن تتھ پٮ۪ٹھ کٔرِو تُہۍ محنت جی جان سۭتۍ سُہ چھُ ضروٗر گژھان أکِس انسانس حٲصِل باقٕے دوستو أمِس بیٚنہِ متعلق کیاہ آسہِ تُہنٛز راے تُہۍ ہیٚکِو کومیٚنٹ سیکشنس منٛز ؤنِتھ ویڈیو پننِس بٲیِس اِجازت خُدا حافِظ